ہَے سلیٖمہٕ، اہن ژےٚ اوسُے عادتھٕے یہِ ماز بناونس واے۔ سۄے لاگہٕ ہا پتہٕ یِمن نمن تہٕ کِتھ چھِ پتہٕ یِم نم شوٗبان آسان۔ وۄنۍ چھِ انٕنۍ دُکان پٮ۪ٹھے یہِ ماز۔ گۄڈٕ آسٮ۪تھ ژےٚ تھٲومٕژ أنِتھ نَے، مےٚ چھِ چٲنۍ پتہٕے۔ ژےٚ اوسُے بڑٕ شوق لۄکچار پانہٕ پٮ۪ٹھے یہِ ماز لاگنُک۔ بیٚیہِ چھکھ ژٕ تِژھ لاگان مازے۔ اوہ، اوہ، کیٛاہ مت وَن تہٕ۔ زن چھِ آسان مہرنہِ ماز لٲگِتھ۔ تَلے أمِس پننہِ بیٚنہِ تہِ لاگہٕ آز ماز۔ آزے گوٚوُے مےٚ بڑٕ شوق اَمہِ مازِ ہُنٛد۔ اہنہِ یوٚتُے بہٕ گژھان چھَس، تٔتی چھُ لاگان ماز، تٔتی لاگان ماز۔ اہنہِ مےٚ تہِ ہے گوٚو وٕچاو شوق، مےٚ دوٚپ بہٕ تہِ لاگہٕ یِمن پننٮ۪ن اَتھن ماز۔ گۄڈَے چھِ یِمن رُمہٕ ہِش، یِمن چھِ یِمے گینہِ ہِش گٔمژٕ اَتھنَے۔ بہٕ حظ چھَس دَپان، خبر لَگہِ کھا نہ لَگہِ کھا۔ اَمے سبَے۔ ژےٚ کیٛاہ حظ چھُے باسان سلیٖمہ؟ لَے لَگیا یِمن میٛانٮ۪ن اَتھن ماز کِنہٕ کِہیٖنۍ نہٕ؟ ہَتَے ساجا، وا، سۄ مازَے چھِ شوٗبان مہرنٮ۪نٕے ہوت، یَس بہٕ ماز لاگان چھَس۔ اہنہِ ژےٚ کیٛاہ شوٗبی؟ ژےٚ پون وٕچھے یِمن اَتھن گٔمژٕ۔ اہنہِ یِمن کَتہِ بیٚہہِ ماز؟ سۄ کَتہِ لاگہِ سۄ ماز؟ یہِ حظ چھُ شوٗبان ییٚمِس ماز دوٚر ہیوٗ آسہِ نا، اہنہِ لۄکچِس شوٗبہِ کٲنٛسہِ، کورِ بچہٕ ہن آسہِ کٲنٛسہِ، اہنہِ کانٛہہ لڑکی وڑکی، تِمن چھُ شوٗبان۔ اہنہِ ژےٚ پون وٕ گٔمژٕ یِمن اَتھن، تہٕ یِمن کیٛاہ ماز شوٗبہِ؟ اہنہِ ژےٚ چھیا پتہ، بانہٕ چھلان چھلان چھی ژےٚ گٔہنٲومٕتۍ یِم اَتھٕ۔ اہنہِ ژےٚ چھُے ییٚتہِ روٗدمُت أنٛدرِم مازٕے ہوت، مٕسلہٕ چھُ گوٚمُت غٲبٕے۔ کیٛاہ ماز شوٗبی ژےٚ؟ بیٚیہِ کَتھ چھے ژےٚ ماز لاگٕنۍ؟ وۄنۍ اگر مےٚ بنایے گرے ماز نہ، سۄ ٲس یِمن نمن لگان۔ توتہِ ٲس سۄ واریاہس کالس روزان، بیٚیہِ ٲسۍ یِم چٲنِس جانس خٲر ٲسۍ یِم مِشہِ وِشہِ یِم آسہٕ مۄکلان تٔتھۍ سۭتۍ۔ سۄ ٲس اصل ماز گژھان، مگر مےٚ روٗد نہٕ خیالٕے۔ اگر اوترٕ پٮ۪ٹھ ونیاوُتھ، بہٕ تھاوٕ ہا۔ ہتے سلیٖمہ، کیٛاہ حظ یہِ؟ وٕچھ ونان کیٛاہ چھکھ ژٕ، دپان چھکھ ژےٚ کتہِ شوٗبی، ژےٚ چھے پون وٕ گٔمژٕ، ژٕ گٔیے میانٮ۪ن دُشمنن۔ ہتے بے راتٕچ چھس، کیٛاہ رووُے ژےٚ؟ تَے مےٚ حظ چھِ چٲنۍ سٲرٕے پتہ، سٲرٕے حظ چھَم پتہ۔ ژےٚ چھُے باسان زہرتھ نہ، یہِ ما شوٗبہِ، یہِ ما لاگہِ ماز، یہِ حظ چھُے میون بد یِوان۔ وا، یوٗت چھُے ژےٚ میون بد یِوان۔ اہنہِ زٕ پہر روزِ ہاکھ نہٕ ژٕ مےٚ نِش، مگر مجبوٗری سان چھکھ ژٕ بیٚہوان۔ ہتے بہٕ تے ژےٚ پننی بیٚنہِ چھسے، زِٹھ بیٚنہِ چھسے ژےٚ بہٕ۔ اہنہِ أسۍ حظ چھِ لۄکچار پانہٕ پٮ۪ٹھ یکجہے ٲسمٕتۍ، وٮ۪ستون لۄکچار پانہٕ پٮ۪ٹھُک۔ یوٗت کیٛازِ چھُے ژےٚ میون بد یِوان؟ اہنہِ زن چھُسے ژےٚ بہٕ کالچن بتہٕ بانس کھٮ۪وان، کِتھ پٲٹھۍ چھُے ژےٚ میون بد؟ ہتے وۄنۍ کیٛاہ گژھی ژےٚ، وۄنۍ زن لٲجِتھ تٔمِس پننہِ بیٚنہِ تہِ ماز۔ اہنہِ ژےٚ کیٛاہ چھۄنہِ یا کینٛہہ؟ تَے بہٕ ہے دِمے پونٛسہٕ تہِ، ییٚلہِ ژےٚ یوٗتاہ چھُے باسان۔ تَے ساج، کیٛاہ رووُے ژےٚ؟ ژٕ کیٛازِ چھکھ ونان؟ وٕچھ کٕم کلام چھکھ ژٕ اصلی ہیبِنگ کران۔ یی بروسہٕ اوسا مےٚ ژےٚ پٮ۪ٹھ؟ ہتا یورٕ ووٚن مےٚ سیوٚدُے، ژےٚ چھے گٔمژٕ پون وٕ، یِمن نا یی۔ اہنہِ ژےٚ گینہِ چھے یِمن اتھن گٔمژٕ۔ ژٕ چھکھ نا وٕچھان تلے دَرِ کتٮ۪ن؟ اہنہِ ژےٚ چھے سۄ کرٛہِنۍ ژَم بنیمٕژ یِمن اتھن۔ تلے دَرِ کتٮ۪ن سۄ مٲنٛز، تلے خۄدا راوَن ژٕے۔ تَے یورٕ ووٚن مےٚ سیوٚدُے، نَے بہٕ لاگہٕ ہا نہ تیٚلہِ پانس۔ نَے مےٚ نَے چھِ دَران تہٕ ژےٚ کتہِ دَری؟ اہنہِ بہٕ لاگہٕ ہا نہ تیٚلہِ پانس۔ اہنہِ وۄنۍ دَپکھ أمِس کورِ وورِ نِچ وِچ، اہنہِ تٔمِس لاگہٕ بہٕ۔ تِہُنٛد چھُ ٹھیٖک، بیٚیہِ وٕچھ زِ مٲنٛزے۔ ہڑے، کٔشیٖرِ منٛز گٔژھ نہٕ آسٕنۍ یِژھ مٲنٛز کٲنٛسے لٲجمٕژ۔ ییٚلہِ کٲنٛسہِ خانٛدر وانٛدر چھُنہ آسان، تِم چھِ نِوان سٲری مے مٲنٛز لاگنہِ۔ اہنہِ اَمے چھِ مےٚ یِم رۄپیہِ 10 10 پتھ کُن آسان۔ یِمے یِمن خانٛدرن پٮ۪ٹھ چھِ بہٕ یِم رۄپیس 2-3 ساس ہٮ۪وان نہ، یِمے پونٛسہٕ حظ چھِ مےٚ نَے، نتہٕ کتہِ دی حبیب کھوٚر تٔمِس حظ شِکس۔ تَتہِ تُلہِ تھایہِ، مےٚ حظ چھُ پَیی۔ وۄنۍ وٕچھٕ بہٕ ژٕ لاگکھٕے نہ پانَس۔ اَہَن ییٚلہِ نہٕ ژےٚ پانہٕ آسہِ نٕے مٲنٛزِ اَتھو سۭتۍ بٔرِتھ، تیٚلہِ ؤنۍ زٮ۪م کیٛاہ ووٚنُتھ۔ وَلہٕ وَلہٕ، خۄداے گوٚژھُم زِندَے ہوت تھاوُن پَگاہ تامَتھ۔ گۄڈٕ چھُ سارنٕے عیٖد مُبارک۔ یِم تہِ وٕچھَن وٲلۍ چھِ، تِمَن چھِ سارنٕے میٛانہِ طرفہٕ عیٖد مُبارک۔ اَہنہِ ژٕ تہِ وَنُکھ عیٖد مُبارک بِچارٮ۪ن، یِم تہِ وٕچھان چھِ، سارنٕے چھُ میٛانہِ طرفہٕ عیٖد مُبارک۔ خۄداے تھٲیِن سارنٕے صحت سلامت، اَتے تھٲیِن ژےٚ تہِ تہٕ مےٚ تہِ۔ تۄہہِ وۄنۍ چھِسے بہٕ دَپان، بہٕ ہا ٲسٕس سونٛچان ییٚلہِ نٮ۪ماز پٔرِتھ یِمو نہ، بہٕ ٲسٕس دَپان أسۍ کَرو کٲم، أسۍ لاگو یِم پَلو وَلو۔ اَہنہِ ٲخٕر کار عیٖدے چھُ، یِہوٚے چھُ خوشی ہُنٛد دۄہ، اَتھ گٔژھۍ آسٕنۍ نٔے پَلو۔ اَہنہِ اَتھ گوٚژھ آسُن میک اَپا کٔرِتھ، اَتھ گٔژھ آسنہِ بٔنٛگرِ، اَہنہِ اَتھ گٔژھ آسنہِ واجہِ پاجہِ لٲگِتھ، اَتے چھُ باسان عیٖد چھِ، نَے نَتہٕ کیٛاہ۔ ہتے اوہے ساجہ، سارنٕے چھُ میانہِ طرفہٕ تہِ عیٖد مُبارک۔ خۄداے تھٲیِن سارنٕے خۄش تہٕ خۄشحال۔ تہٕ اوہے، تیٚلہِ کیٛاہ عیٖد ہے چھُ باسان یِموٕے چیٖزو سۭتۍ۔ تہٕ یہِ ہے آسی مےٚ حبیب کھۄر اکھتُے آمُت نا، أمۍ آسہِ نم أنۍمٕتۍ یِم سِنۍ وِنۍ، ژۄچہِ وۄچہِ نا۔ تہٕ بہٕ ہے کرے کٲم، بہٕ ہے تھاوے وٕنکٮ۪ن رٔنِتھ۔ اہنہِ ییٚلہِ 18 20 دۄہن درٛاو کینٛہہ، نَے وۄنۍ کیٛاہ نیرِ یَتھ أکِس دۄہَس۔ بہٕ ہے مۄکلاوَے یہِ رٔنِتھ ؤنِتھٕے۔ وَلَے پَتہٕ ہے چھُ سہلٕے۔ وَلَے بہٕ ہے یِمَے پَتہٕ تیٚلہِ ژیٖرۍ پَہمَتھ نا، یِہوٚے خۄفتَن نٮ۪ماز پٔرِتھ تہٕ پَتہٕ ہے کَرو دربار اَصٕل پٲٹھۍ۔ پَتہٕ ییٚلہِ بوزو عیٖذ نٮ۪ماز، عیٖد تہِ چھِ وۄنۍ پٔزی آز۔ وٕنہِ چھِنَے حالہ دُلمِلسٕے منٛز۔ خبر بیٛاکھ دۄہ ما آسہِ دَرُن، پَتہٕ ییٚلہِ کالچَن اعلان گژھِ نہ، پَگہٕے چھِ عیٖد، تیٚلہِ یِمَے پَتہٕ بہٕ اُکنُے نا، پَتہٕ کَرو دربارا اَصٕل پٲٹھۍ۔ تُل تیٚلہِ بیٚہہ تیٚلہِ رۄبَس حوالہٕ نا، نیر گژھ أمِس گُلشَنَس نِش نا، دِ أمِس یہِ مٲنٛچھ ٹوٗپا وٲنٛچھ ٹوٗپا، یِہوٚے لاگہِ وۄنۍ مٲنٛز۔ نو غنی کھرِ، ژٕ کیٛاہ کران یَتھ کِچنَس منٛز؟ تو وُنیو چھُ اکھ دۄہ، کیٛاہ گوٚوُے؟ ژےٚ ما بیوٗٹھٕے أچھَن ژھاے؟ افسوس، افسوس، ژےٚ ما نیوٗتھ چھٔڈرٲیِتھ؟ ہاے افسوس۔ نو ژٕ کیٛاہ کران یَتھ کِچنَس منٛز؟ أنۍ زِ ہا کُنہِ جایہِ ژۄچہِ وۄچہِ۔ ظٲہرَس چھُ مےٚ وۄنۍ ژۄچہِ اَننہِ تہِ پانَے گژھُن۔ ہاے میٛانہِ خۄدایا، کَتھ قہرَس لٔجِس بہٕ تَمہِ دۄہ؟ کٔمِس سۭتۍ گٔے مےٚ گیٚڑ؟ اہن، پَتہٕ دَپان یِم لُکھ تہِ، خاندارَن ٲسِو عزت کران۔ نو تِم گٔژھۍ نا تِتھۍ خاندار آسٕنۍ تہِ۔ ظٲہرَس چھُ مےٚ وۄنۍ پانَے گژھُن ژۄچہِ اَننہِ تہِ، پَلو اَننہِ تہِ، ماز اَننہِ تہِ۔ اہن، اورٕ آسہِ تیٖژاہ بیٖڑ، آسہِ اورٕ تیٖژاہ بیٖڑ۔ آز وٕڑایَن دُکاندار شاہی، شاہی کران دُکاندار۔ آز چھا کم رش اورٕ بازرس کُن؟ نو نیر ژٕ اوسُکھ مردٕ پٲٹھۍ، مردٕ پٲٹھی گژھِ ہا کنہِ ہا تِم چیٖز۔ ظٲہرَس چھُ مےٚ وۄنۍ پانے گژھُن۔ اہن دۄہ تہِ ہا لوٚگ مۄکلٕنۍ، پتہٕ کرو گژھکھ۔ نَے ظٲہرَس آسہٕ نہٕ بہٕ وۄنۍ یَتھ کِچنَس منٛز تہِ۔ تیٚلہِ تہِ ہا چھُم پننُے گرٕ، اہن یہِ ہا چھُ مےٚ پنُن گرٕ، ییٚتٮ۪ن خۄش گژھم توٚتَن گژھٕ۔ نَے ژٕ کۄس چھَکھ مےٚ وَنان واجِنۍ ژٕ کیٛاہ کران یَتھ کِچنَس منٛز؟ ظٲہرَس چھُنہٕ مےٚ کانٛہہ حقٕے یَتھ کِچنَس منٛز اَژنَس۔ نَے مےٚ پَنُن مکان، مےٚ پَنٕنۍ جاے، مےٚ پھیٚکۍ وٲلۍمٕتۍ یہِ مکان بَنٲے بَنٲے۔ ظٲہرَس ژھٕنِو ما یہِ مےٚ ییٚمہِ گرٕ منٛز کٔڑِتھ۔ تُہُنٛد گرٕ چھُ ظٲہرَس یی۔ تہٕ یہِ کیٛاہ ہے اوسُس یی سونٛچان، بہٕ اوسُس دَپان أکہِ نیرٕ بازر کُنتھٕے اَنہٕ یِم چیٖز۔ اہنہِ تیُتھُے پیٚیَکھ ژٕ پھتہٕ پھرٛٮ۪ڈ وٲتِتھ۔ خۄداے کٔرِنۍ یِژھِ زنانہِ نِش رحم، خۄداے بچٲیِن یِژھن زنانن نِش۔ یِژھِ تہِ ہیبِن گٔژھ نہٕ زنان آسنہِ کینٛہہ۔ تہٕ وُنہِ دۄہ چھُ یِتھَے پٲٹھۍ، وُنہِ کَتھَے چھِ۔ باسیووُے ژےٚ دۄہ مۄکلیو، نَے ژےٚ گوٚژھُے شامن واتُن سورُے کینٛہہ برونٛٹھ کُن۔ اہنہِ وۄنۍ کَتہِ چھُ اَسہِ اِفتِیار سُمبتھَے تھوٚوُے صُبحٲے أنِتھ سُہ رَن تہٕ سُے کھٮ۪مو اِفتِیارَن صُبحن۔ عیٖذ دۄہ کیُتھ تھاوہوے شامَن أنِتھ رَن تہٕ پَتہٕ کیٛاہ چھُے رَنُن؟ اہنہِ ژےٚ لوگُتھ وٕنہِ کہِ پٮ۪ٹھَے لیکچَر مےٚ دیُن۔ ہتو غنی کھرے، مےٚ ہا دوٚپ ظٲہرَس ژٕ ما کُنہِ دیگچَس ویگچَس سیٚدیومُت۔ مےٚ دوٚپ ژےٚ ما چھُتھ نیوٗمُت چھٔڈرٲیِتھ نہ؟ اَمے موٗجوٗب وَنے مےٚ، ژےٚ تہِ ہاو چھُے جلدی کھسان جہل۔ کیٛاہ گوم، کیٛاہ گوم؟ نہ بھاے، گِنٛدان چھِسے، ژٕ چھُکھ گِنٛدنَس پٮ۪ٹھ کھسان وَدنَس۔ ٲخٕر چھِسے زنانٕے، اہن پَتہٕ کیٛاہ؟ پَتہٕ زَن ووٚن مےٚ ہیوٚر بۄن کینٛہہ۔ ژٕ کیٛازِ چھُکھ آسان دَزان؟ تہِ تہِ آسہِ سونٛچان، ییٚلہِ پرٛٮ۪تھ دۄہ چھِسے تھاوان پالک رٔنِتھ، اہن تہِ تہِ آسہِ سونٛچان، پالکہِ وَرٲے چھُکھ نہٕ کِہیٖنۍ کھٮ۪وان، پرٛٮ۪تھ ساتہٕ چھِسے تھاوان پالک رٔنِتھ۔ اہن تہِ کَتہِ روزِ ژےٚ یاد؟ تہِ ناو روزِ ژےٚ غنی کھرے یاد۔ تو تُلہٕ تُلہٕ، یہِ خۄش گژھی تہِ کر تہٕ۔ اہن مےٚ کیٛاہ، بہٕ ٲسٕس سونٛچان ییٚمہِ گرکُے، مےٚ دوٚپ شُرۍ بٔڑۍ چھِ، بوٚڑ دۄہ چھُ، اگر تھایہِ ہاکھ أنتھٕے سورُے، وٕنکیٚنَس پاورٕ زٔٹا تہِ، وٕنکیٚنٕے رَنہٕ ہا مۄکلاوہا ٹٮ۪نشَنا وٮ۪نشَنا اَصٕل پٲٹھۍ۔ اہن مےٚ ہاو چھُ أنٛدٕرۍ کِنۍ تیوٗتاہ غم، یہِ ماہِ رمضان درٛاو، مےٚ ہاو چھُ پھیران۔ ہتَے تھاو تَے وۄنۍ ساجا، نَے بہٕ زانَتھ نہ۔ مےٚ ہاے چھِ پَے، ژےٚ کوٗتاہ چھُ یہِ ماہِ رمضانُک پھیران۔ أنٛدٕرۍ چھُ آسان اَکھ نہ، نٮ۪بر چھُ وَنان بیٛاکھ۔ تَے تھاو تَے وۄنۍ، اَسے چھِ پَیی۔ کٲشِرۍ ہِنٛدٮ۪ن ہے چھِ مےٚ سارنٕے ہِنٛز پَے یِم کِتھ چھِ۔ یِم آسن أنٛدٕرۍ پَران شُکُر نہ، تہِ تہِ چھا یُتھ ماہِ مُبارک درٛاو۔ نہ ییٚتہِ نَے نٮ۪صٕف کٔشیٖر ٲس نہٕ روزدَرٕے آسان۔ اہنہِ تَلَے تِمَن کیٛاہ ٹٮ۪نشَن۔ وٕچھُتھ نہ یَو واوٕ طوٗفان کیٛاہ تُلُتھ۔ بال بال بَچے اِنسان، تیٚلہِ تہِ گوٚو واریاہَن جایَن نۄقصان۔ ہے، یِمَے گۄناہ سٲنۍ۔ اہنہِ ہہ، نٮ۪صٕف کٔشیٖر چھِ آسان دُہٕلۍ کھا۔ نَے وۄنۍ کیٛاہ کَرو؟ سٲری حاجتہٕ منٛدَن ہِنٛدۍ۔ وَلَے دِس وۄنۍ بَلاے، یہِ رۄبَس ٹھیٖک گژھِ، تہِ ہے کَرِ۔ البتہ پھیرنٕے حظ چھُ اِنسانَس، یُس یہِ پَکہٕ روزدَر چھُ آسان، ییٚمِس پَتہ چھِ ماہِ مُبارک کیٛاہ گوٚو، تِمَن چھُ پھیران۔ اہن ژےٚ کیٛاہ پھیرِ؟ ژےٚ چھے نہٕ پَیی ماہِ مُبارک کیٛاہ گوٚو، روزدٔری کیٛاہ گٔے، نَے ژےٚ کَتہِ پَے؟ ہتو تھاو تو وۄنۍ، ژٕ چھُکھ نا اورٕ غنی ششتٕر رَگ کیٛاہ چھے کھسان؟ تِتھ پٲٹھۍ چھُکھ وَنان، دَپہِ اِنسان بَس۔ تَل اَہنہٕ، ژےٚ چھے وۄنۍ اورٕ پَتہ۔ ماہِ مُبارک کیٛاہ گوٚو، مےٚ چھَنہٕ پَیی۔ تَمے پیوٚو یہِ گۄڈٕ لورِ سۭتۍ چوب دِنۍ نہ، روزدَر بیٚہہِ ییٚتہِ اَدٕ بیوٗٹھُکھ۔ وٕچھ، وَنان کٔمِس چھُکھ ژٕ؟ تو نیر تو وۄنۍ جلدی، مہربٲنی کر تو۔ مےٚ ہا پَتہٕ گژھان ہاے پرٛیشَر۔ پَتہٕ کیٛاہ بَنہِ ہن، بہٕ ہا گژھٕ وۄنۍ ؤسِتھ ییٚتی، خۄداے بچٲیِن، خۄداے کٔرِن رحم۔ تو نیر گوٚو، اَہنہٕ کر جلدی پہمتھ۔ وۄنۍ ہا گژھِ آسٕنۍ پگہٲے عیٖد۔ أتھیو چھُ پَتہٕ یہِ سیُن ویُن تھاوان اِنسان رٔنِتھ نہ۔ پَتہٕ ییٚلہِ آسان کٲلۍ کٮ۪تھ، پَتہٕ یہِ پھیران ہیوٗ۔ آز ہا چھُ توتہِ تٲرٕے نہ، آز نا پھیرِ تَمہِ آیہِ۔ تہٕ وۄنۍ تیٚلہِ تہِ ہا گژھِ پگہٲے آسٕنۍ، اِنسانَن چھِ آسان تیٲریا ویٲریا کٔرمٕژ نہ۔ اَمے موٗجوٗب بہٕ ہا تَرٕ أمِس گُلشَنَس نِش نہ، بہٕ ہا دِمہٕ أمِس مٲنٛزِ ٹَپ جورا۔ بہٕ ہا دَپہٕ۔